أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته تاتيو بچو مي چھ آز تہند خاطر اخ چپٹر سورمت تہنزی سبھی جمعس ہن یا چپٹرس ناو چھ ٹیلی ویژن ٹیلی ویژن گو گوبر گوڑ چھ ٹیلی ویژن گو کیا ٹیلی گو دور ویژن گو وچھن یلے دوری کان چیز وچھن کوئی آلس پیٹ دوری بیت یا نزدیک بیت کان چیز وچھن آز چھ ٹیلی ویژن تو ٹیلی ویژن چھ تہ پتہ ہائے آز عام اس گھر مز ٹیلی ویژن آسان اس دورچ خبر نزدیک بہت پن مکان مز بہت آرام سان یا بی کن جائے وچت ہکان ٹیلی ویژنس تو ریڈیوس مز یہ فرق گبرو ریڈیوس پہ اکن صرف آواز ہکان وچت یہ بوزت مگر ٹیلی ویژن سہ آل یت مز اس آواز تو شکل تک وچت یعنی کان تہ انسان یا کان تہ چیز اگر اتھ ٹیلی ویژن سکرینس پہ کھسان اس ہکان آرام سان یہ وچت تو بہ پر یہ پیرا تو تھی کرو سمجھنچ کوشش بسم اللہ الرحمن الرحیم ٹیلی ویژن گو ریڈیو لہرن ہند ذریعہ اکہ جائے پہ بیس جائے تام شکل واتن یعنی ٹیلی ویژن دیم مطلب گو یہ سا لہرن ذریعہ لہرن ذریعہ اکہ جائے پہ بیس جائے تام شکل واتن امیک لفظی معنی دوری پہ وچن اس ون ونان امیک معنی کیا مطلب گو دوری پہ وچن یعنی دوری پہ کھانا چیز وچن اتھ ونان ٹیلی ویژن گبرو تہ اصل پہ سمجھ ٹیلی ویژن گو کیا ٹیلی تو ویژن ٹیلی گو دور ویژن گو وچن گو دوری وچن کھانا چیز کن آل ست کھانا چیز دوری وچن چاہے شکل استن یا انسان سن شکل استن یا بی کس مطلب مخلوق سن شکل استن ات وچنس ونان ٹیلی ویژن تو ٹیلی ویژن تو ریڈیوس مجھے یہ فرق ٹیلی ویژن ٹیلی ویژن سواز تہ بوزان تو شکل تہ وچان تو ریڈیو صرف آواز بوزان تو بیچ یہ ہوائی لہرن ذریعہ اس یہ شکل واتان اور ات آلس مز اوے ات دور درشن تہ ونان توے اتھ ونان بیاکھ ناو دور درشن دور درشن کیا گبرو ونان ات ونان دور درشن دور درشن گو دوری پہ کھانا چیز وچن دوری پہ کھانا چیز بوزن ات ونان دور درشن تہ ٹیلی ویژن سیٹس ات پردہ لگت آسان بیس یہ ٹیلی ویژن وچان ات پہ ٹیلی ویژن ونان یہ ژکوجل ڈبہ آسان ات آسان پہ اس یہ شکل بتھ آسان بت ات ونان سکرین گوبیو ات ونان سکرین امی سکرین ذریعہ شکل وچان تو بیس آواز بہرحال بوزان اس تو بیس یہ سکرین اس پردش کام تران تو ات یہ دار ہز کام تہ دار مز تھی میل وعدہ